مگر وٕچھون أسۍ پنُن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اَسہِ چھِ نصیحت کرٕنۍ حٲصِل۔ یِم آیات مبارکہ چھِ اَسہِ ہیٚچھناوان، یِم واقعات چھِ اَسہِ ہیٚچھناوان، اَسہِ کِتھ کٔنۍ پزِ پننِس یہِ پیغمبر محمد عربی صلی اللہ تعالیٰ علیہ وسلم اطاعت کرٕنۍ۔ أسۍ کۭتیاہ ٲسۍ خۄش قسمت، أسۍ بنے اُمتی حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، مگر اَسہِ چھُنہٕ سانٮ۪ن دِلن اندر تِہنٛز تعلیٖم وسان، أسۍ چھِنہٕ ماننہٕ خٲطرٕ تیار۔ وٕچھِو، یِمو کوٚر عذابُک مُطالبہٕ، ہے نوح علیہ السلام، ژٕ اَن عذاب، ژٕ اَن سُہ، ییٚمہِ سُہ وعدٕ چھُکھ اَسہِ سۭتۍ کران۔ مگر وٕچھِو، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم دپان، اکہِ ساتہٕ ییٚلہِ ابو جہل آو محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ دعوتہٕ سۭتۍ تنگ، ییٚلہِ بار بار اوس بوزان قرآنٕچ دعوت، ییٚلہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم دعوت ٲسۍ دِوان، یہِ آو سٮ۪ٹھاہ تنگ۔ دپان، راتھ کیُتھ درٛاو کعبہ شریفس کُن، کعبۃ اللہٕچ غلافہِ چھُ تھپھ کران رٲژ ہٕنٛدِس ٲخری حصس منٛز۔ سورہ انفالس اندر بیان کران پروردگار، أمی مۄنگ، اللهم إن كان هذا هو الحق من عندك۔ اے رۄبا، اگر یہِ قرآن حقٕچ کتاب چھِ چانہِ طرفہٕ، اگر حق چھُ ونان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تیٚلہِ کیٛاہ گوٚژھ ونُن؟ سٲنۍ عقل چھِ ونان، تیٚلہِ گوٚژھ دَپُن، پروردگارا، تیٚلہِ کر تِم اصلُک ہدایت۔ گژھِ نا ونُن؟ اگر حض یہِ چانہِ طرفہٕ حقٕچ کتاب چھُ، حقٕچ دعوت چھُ دِوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تیٚلہِ گوٚژھ دَپُن یہِ، تیٚلہِ کر تِم اصلُک ہدایت۔ مگر وٕچھِو، حسدٕ کہِ نارٕ کوتاہ اوس زولمُت ابو جہل۔ دوٚپُس، اگر یہِ حقٕچ کتاب چھِ، حق چھُ ونان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فأتنا۔ اللهم إن كان هذا هو الحق من عندك فأمطر علينا حجارة من السماء۔ تیٚلہِ ترٛاو تس کوٹھس آسمان کنٮ۪ن ہٕنٛز بٲرِش۔ أو ائتنا بعذاب أليم، نتہٕ کر تس کوٹھس سُہ عذاب یُس نہٕ کُنہِ وانہِ بلٮ۪س۔ یہِ چھُ ابو جہل پننہِ خٲطرٕ دعا منٛگان۔ امہِ پتہٕ چھُ پروردگار سوزان جبریل امین علیہ الصلوۃ والسلامس در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تۄہہِ چھِ حض پتہ آز کُس دعا کوٚر ابو جہلن پننہِ خٲطرٕ؟ یُس کیٛاہ حض کوٚرُن دعا؟ دوٚپنس، پروردگار، اگر حق چھُ ونان، تیٚلہِ ترٛاو تس کوٹھس آسمانہٕ کنٮ۪ن ہٕنٛز بٲرِش، نتہٕ ترٛاو تس کوٹھس سُہ دود یُس نہٕ کُنہِ بلٮ۪س۔ دوٚپُس، پروردگارن کیٛاہ ووٚنُس؟ پروردگارن ووٚنُس، سورہ انفال پٔرۍزیو، یِمے چھِ الفاظ، بہٕ کرے نہٕ تتھ سرِ زمینس منٛز عذاب کینٛہہ یتھ منٛز میون محبوب پیغمبر حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم موجود چھُ۔ أسۍ کوتاہ ٲسۍ خۄش قسمت، یہِ اُمت کۭژاہ ٲس خۄش قسمت، اَسہِ کُن سوزان محمد رسول اللہ رحمتاً للعالمین۔ مگر چھُ پٔتمٮ۪ن قومن ہُنٛد حال، ییٚمۍ قومن مۄنگ پننٮ۪ن پننٮ۪ن پیغمبرن، اَسہِ کُن أنِو عذاب، یعنی ییٚمیُک وعدٕ چھُ کران اے نوح علیہ السلام، سُہ اَن ژٕ اگر ژٕ سُہ پٔزۍ یور چھُکھ۔ تِمن آو عذاب، مگر یتھ قومس کیٛاہ ووٚن؟ بہٕ نہ حض کرے عذاب تتھ سرِ زمینس اندر یتھ منٛز میون محبوب پیغمبر حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم موجود چھُ۔ تٔمۍ تہِ منٛجاو عذاب أمۍ ابو جہلن، مگر مونُس نہٕ پروردگارن، دوٚپُس، نہ، اتہِ چھُ میون بندٕ، ٹوٹھ بندٕ محمد رسول اللہ۔ أسۍ کۭتیاہ ٲسۍ خۄش قسمت اگر أسۍ أمۍ سٕنٛز اطاعت کرہاو، أمۍ سٕنٛز فرمان بردٲری کرہاو، أمۍ سٕنٛز اُمتی بناو پٔزۍ پٲٹھۍ، یِتھ کٔنۍ اُمتی بنے صحابہٕ صٲب، یِتھ کٔنۍ اطاعت کٔر صحابہٕ صٲبو۔ أسۍ چھِ دپان، یِتھ چھِ تِتھ چھِ توتہِ اُمتی چٲنی۔